مےٚ ؤنِو حظ تُہۍ دیانتن ایمانن، ایمان ؤنۍزیو تُہۍ، ییٚتہِ چھِ بیشتر تِم یِم مٲلۍ چھِ ماشاء اللہ، بیشتر چھِ تِم یِم کیٛاہ چھِ مٲلۍ، ٹھیٖک چھِ حظ؟ ایماندٲری، أسۍ سٲری پرٛژھو پانس پانس، پتہٕ پرٛژھِ ہر کانٛہہ، ییٚمہِ دۄہ نہٕ اَسہِ بچہِ گرِ بتہٕ کھے ژیٖرۍ، بڑِ پہن ؤنِو بڑِ پہن، ییٚلہِ نہٕ بچہِ اَسہِ بتہٕ کھے ژیٖرۍ کیٛاہ ہوتا ہے؟ واجِد صٲب چھُنہٕ وَنٲنی کیٚنٛہہ، کیٛازِ یہِ دَپان بہٕ چھُس اَنہور، مےٚ کیٛاہ پتہ تہِ کیٛاہ گوٚو، ہاں بہٕ چھُس دَپان ییٚلہِ نہٕ ژٕ کھٮ۪کھ بتہٕ کیٚنٛہہ، بہٕ وَنہٕ أمِس وَنو ژٕ، ییٚلہِ نہٕ ژٕ کھٮ۪کھ بتہٕ کیٚنٛہہ، ٹھیٖک چھِ حظ؟ ییٚمہِ دۄہ نہٕ بچہِ اَسہِ گرِ بتہٕ کھے کیٚنٛہہ، دِل سے کہنا وللہ، مزاق نہیں، مےٚ ؤنِو حظ ایٖماندٲری، بٲژ دہ چھا گژھان پریشان کِنہٕ نہ گژھان؟ زٕ پہلوٗ چھِ، اگر یہِ لۄکُٹ اوس دَپان خبر ییٚڑِ ما آسٮ۪س دود، کَلَس ما آسہِ دود، یہِ چھِ ہٮ۪کان شاید ؤنِتھ، اگر بوٚڑ پَہم اوس گوٚمُت تیٚلہِ ٲسٕس فیٖلِنٛگ اِموشنَس دَپان یہِ چھُ روشِد، یہِ چھِ روشِد، یہِ چھِ کَتھ نَے چیٖزَس نیاے لٲگِتھ، اگر بوٚڑ پَہم اوسُن حظ تیٚلہِ چھِ دَپان موج دَپان کیٛاہ تھانۍ چھِ گڑبڑ گوٚمُت، مول تہِ وَنان کیٛاہ تھانۍ چھِ خبر کٔمۍ چھِنَس کیٛاہ تھانۍ ہومُت، صحیح کہِ غلط؟ ؤنِو صحیح چھِ حظ کہِ غلط چھِ؟ شاباش، ییٚلہِ یہِ سکوٗل نیرِ نہٕ صُبحٲے سیوٚد سیوٚد کینٛہہ تیٚلہِ کیٛاہ گژھان؟ أڑۍ چھِ گژھان کھارَن تہٕ أڑۍ چھِ گژھان پیٖرَن، أڑۍ چھِ گژھان چھانَن تہِ، أڑۍ چھِ گژھان ڈاکٹرَن، أڑۍ چھِ گژھان کوٚت تانۍ، غرض جاتے ہیں، یعنی یہِ مول چھُ بِچور پریشان، یہِ چھِ گژھان کُنہِ نَتہٕ کُنہِ جایہِ، معاف کَرنا مُجھے، یہِ چھِ گژھان، یہِ دَپان ہے کینٛہہ سَر کینٛہہ کٔرِو کَرٕہا بہٕ، کیوں یہِ گوٚژھ گژھُن کُنہِ طٔریٖقہٕ اَتھ وَتہِ پٮ۪ٹھ، بیٚیہِ اوٚن کیٛاہ یِہُنٛد سکوٗل مانا گژھُن کینٛہہ، مےٚ ؤنِو دِل سان، یِم دۄہ نہٕ سانہِ گَرِ بٲژو منٛز کانٛہہ نٮ۪ماز پَران، یِمَے یِمو بَچو منٛز نٮ۪ماز پَران، بٲلِک بَچو منٛز نٮ۪ماز پَران، تِم دۄہ گٔمٕژ زانٛہہ کٲنٛسہِ پریشٲنی گَرِ؟ ہے نہ نہ یی گوٚمُت ما گژھِ پریشٲنی؟ نہیں نہیں نہ یہِ چھِ پَرِ حظ پانَے، وٕنۍ کَتہِ دیُن، یہِ چھا لۄکُٹ، وٕنۍ چھا بوٚڑ یِمو منٛز، ہے وٕنۍ چھِ لۄکچار، وٕنۍ چھِ لۄکچار، یہِ چھُ پَتہٕ ژھۄکچی چھِ گِنٛدان أمِس مٲلِس تہِ تہٕ ماجہِ تہِ،